پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ الطاف شاہ المعروف الطاف سنتوش سٕنٛدۍ حراستی شہادتن کوٚر بیٚیہِ اکہِ لٹہِ واضح کہِ اکہِ طرفہٕ چھِ بھارتٕچ فاشسٹ حکوٗمت مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامس سیٲسی طور یتیٖم یژھان بناوٕنۍ۔ یِہوٚے وجہ چھُ کہِ سٲنۍ حریت قیادت چھِ جیلن تہٕ عقوبت خانن منٛز نہ صرف بند، بلکہِ بیشتر سٲنۍ حریت رہنما چھِ مختلف دادٮ۪ن منٛز مبتلا۔ تِمن دوا دارو یا علاج نہ فراہم کرُن چھُ بھارتی سامراج سٕنٛزِ کشمیر دشمن ایجنڈُک حصہٕ، یتھ تحت یہِ کوٗشش سپدان چھِ کہِ یِم حریت رہنما یِن جیلن تہٕ عقوبت خانن منٛز دوران اذیت ختم کرنہٕ۔ کٲشُر عوام ہیٚکہِ نہٕ پتہٕ کانٛہہ قیادت برونٛٹھ کُن أنِتھ کینٛہہ۔ مگر دوٚیمہِ طرفہٕ، یِتھ کٔنۍ یِہٕنٛدۍ سٲنۍ حریت رہنما یا حریت کارکُن بھارتی جیلن تہٕ عقوبت خانن منٛز پننٮ۪ن زُوَن ہُنٛد نذرانہٕ پیش کران چھُ، امیُک مطلب گوٚو، یہِ چھُ دُنیاہَس خٲطرٕ یہِ پٲغام کہِ کٲشُر چھُ پننہِ زُوُک نذرانہٕ پیش کران، مگر سُہ چھُنہٕ بھارتی سامراج سٕنٛدِس جبری تسلطس پٮ۪ٹھ آمادگی ہُنٛد اظہار کرنہٕ خٲطرٕ تیار کینٛہہ۔ سُہ چھُنہٕ غلٲمی پٮ۪ٹھ قناعت کرنہٕ خٲطرٕ تیار کینٛہہ، تہٕ یہِ کتھ چھِ باعث حوصلہٕ سانہِ خٲطرٕ۔ یہِ کتھ چھِ بھارتی سامراجس خٲطرٕ کنوام کہِ سُہ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز قتل و غارت گری ہٕنٛدۍ تہٕ حراستی شہادتن ہُنٛد سلسلہٕ تیز کرِ، تمہِ باوجود روزِ کٲشُر عوام اتھ کتھِ پٮ۪ٹھ کاربند کہِ مےٚ چھُ پننِس مقدس مشنس پٮ۪ٹھ قٲیِم روزُن۔ اور یِہوٚے وجہ چھُ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد ژھوٚر تہٕ چھوٚن نوجوان ٲسِن یا سُہ جیلس تہٕ عقوبت خانس منٛز بند ٲسِن، تٔمۍ سُنٛد چھُ قتل یِوان کرنہٕ۔ کانٛہہ عدالتی تحقیقات چھُنہٕ سپدان کینٛہہ۔ یِہوٚے وجہ چھُ کہِ الطاف شاہ سٕنٛدِس شہادتس پٮ۪ٹھ چھُ پٲکِستانن مطالبہٕ کوٚرمُت کہِ امہِ قتلُک گوٚژھ غٲر جٲنِبدار تحقیقات سپدُن۔ ییٚلہِ زن سٲنۍ معروف حریت رہنما مسرت عالم بٹ ونان کہِ کٲشُر گِنٛدِ پننِس زُوس، مگر بھارتی سامراج سُنٛد جبری تسلط چھُس نہٕ قبوٗل کینٛہہ۔ ٹاٹھیو بوزن والیو، بھارتی فاشسٹ حکوٗمتٕچ چھِ یہِ مذموم پالسی کہِ قتل و غارت گری سپدِ تیز، چاہے جیلن تہٕ عقوبت خانن منٛز یا سیٚدِ سیوٚد مقبوضہٕ ریاستس منٛز 10 لچھ درندٕ صفت فوج کہِ طرفہٕ۔ یوٗت تہٕ تیوٗت یِن کٲشِرۍ ختم کرنہٕ۔ کٲشُر سپدِ ختم، مگر بھارتٕچ غلٲمی کرِ نہٕ قبوٗل کینٛہہ۔ یہِ چھُ دُنیاہس خٲطرٕ یہِ پٲغام کہِ عالمی برادری، خاص طور اقوام متحدہ یی برونٛٹھ کُن، سُہ کرِ کٲشرِس عوامس سۭتۍ انصاف۔